جمال الوجود بذكر الإله، وتصفو الحياة بنور هداه، وتطرب نفس له. أما بعد، قال الله تعالى في الكلام المجيد والفرقان الحميد، يقول: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. پٔتمہِ سبقس منٛز پریاو اَسہِ لاسٹ وجہ آیت ٲس، اَمہِ برونٛٹھ، تَمہِ برونٛٹھ کینٛہہ آیات، یِمن ہُنٛد تعلق آز کِس سبقس ییٚمہِ آیہِ چھِ۔ چنانچہ سبقس منٛز اوس یِمن ہٕنٛز پیروی آسہِ آمٕژ کرنہٕ۔ کیٛاہ آسہِ آمٕژ؟ پیروی کرنہٕ۔ یعنی یِمو خدایس علاوٕ اکھ پنٕنۍ تحریٖک آسٮ۪کھ بڑرٲومٕژ اور پتہٕ آسٮ۪کھ خدایس سٕنٛز بیزٲری منٛز، ہدایتٕچ مخالفتس منٛز، دیٖنس مخالفتس منٛز، کفرستانس منٛز بنٲومٕژ اکھ تحریٖک کٔرمٕژ قٲیِم، پتہٕ آسنکھ بنٲومٕتۍ پنٕنۍ فالوور۔ قیامتس منٛز ہسا ونن یِم فالوور وۄنۍ، کاش، تِکیٛازِ ہُم پھِرنکھ نلم۔ ییٚلہِ تِم نلم پھِرنکھ، ہُم ونن، کاش، اکہِ لٹہِ واپس پھِرہن نہ، واپس پھِرہن نہ، دِہن نہ سُے ٹایم۔ پتہٕ پیٚیہِ ہے یِمن کیٛاہ سٲنۍ ضوٚرتھ؟ یُتھُے یِم اسہِ ونہن، ہیو ووٹ دِیِو، اسہِ پٔکِو پتہٕ پتہٕ، سٲنۍ ہا چھُو تۄہہِ ضوٚرتھ، أسۍ ہا کرو تۄہہِ سۄچھ۔ أسۍ ونہو تمہِ ساتہٕ یِمن پھٹ سے جواب، حاشا و کلا، أسۍ نہ تۄہہِ سۭتۍ، أسۍ نہ پکو نہٕ تۄہہِ سۭتۍ۔ کتھ آیہِ سمجھ؟ مگر یہِ سورُے آسہِ افسوسٕے یوت، اتھ آسہِ نہٕ ویلیو وقار تمہِ وِزِ کینٛہہ۔ امہِ پتہٕ فرمایکھ، ییٚلہِ انسان کفرٕچ کُنہِ تحریٖکس منٛز، ییٚلہِ انسان دیٖن بیزٲری منٛز چھُ آسان، پتہٕ سُہ کینٛہہ تِم اعمال کران یِم نہٕ دیٖن آسن کِہیٖنۍ۔ اسی لیے آو سمجھانہٕ عموٗمی اعلان، یا ایھا الناس کلوا مما فی الارض حلالا طیبا ولا تتبعوا خطوات الشیطان انہ لکم عدو مبین۔ چونکہ ییٚلہِ انسان کُنہِ ملتُک پابند چھُ بنان اور ملت چھِ انسانس کھٮ۪نٕکۍ، چٮ۪نٕکۍ، وۄتھنٕکۍ، وۄڑنٕکۍ، وۄتھراونٕکۍ سٲری ضٲبطہٕ ہیٚچھناوان۔ یِمن کُفارن ٲسۍ واریاہ مسٲیِل، واریاہ اَوٲرۍ ذات اُلٹہٕ۔ تِمو منٛز اوس اینٹی اسلام، اینٹی دیٖن کینٛہہ معاملات یِم تِم کھٮ۪نس چٮ۪نہٕ کِس معاملس منٛز ٲسۍ پنٕنۍ پانے اِشوٗ بناوان۔ اس لیے کیٛاہ آوُکھ وننہٕ؟ کلوا مما فی الارض حلالا طیبا۔ کھیٚیِو دُنیہکیو تِمو چیٖزو منٛز، زٔمیٖنَس پٮ۪ٹھ موٗجوٗد تِمو چیٖزو منٛز یِم حلال تہِ آسَن، طیب آسَن، یعنی حرام چیٖزو نِش بٔچِو۔ شیطان سٕنٛز اتباع مہٕ کٔرِو کینٛہہ۔ وۄنۍ کیٛازِ شیطان سٕنٛز اتباع؟ تَمیُک حل ووٚنُکھ بالکل اختصار سان، انما یأمرکم بالسوء والفحشاء وان تقولوا علی اللہ ما لا تعلمون۔ یہِ شیطانس ہسا چھُ اکھ دنگا فساد کرنُک اکھ انداز اکھ۔ شیطان حق کی دعوت دے ہی نہیں سکتا ہے۔ ہاں، شیطان حق کی دعوت دے ہی نہیں۔ گوٚو، اَمیُک مطلب گوٚو یہِ سمجھُن، بعض اوقات چھِ انسانس یِوان مثبت پہلو ذہنس منٛز، مگر چھِ آسان تَمِکۍ تہِ آسان چھِ اصلی منفی نتٲیج۔ مثال کے طور پر، مثال بہٕ کرٕ عرض، ونٛدٕ چھِ، ونٛدس منٛز چھِ ویسے تہِ آسان نمازن ہٕنٛدۍ ٹایم، یِم اوقات آسان تنگ، کمے کمے آسان۔ ظہرُک وقت گوٚو، مچہِ اوس نہٕ مثلاً گرم آب کینٛہہ۔ أمۍ دوٚپ، دوٚپُن، ہے، نماز پرٕ بہٕ۔ کیٛاہ؟ نماز پرٕ بہٕ۔ مگر تھوڑا آب گژھِ گرم، آب گژھِ گرم۔ یُتھُے آب گرم گژھنَس یہِ پرٛاران چھِ، اوٚتام کَرِ نہٕ حظ ہُہ پَنٕنۍ کٲم، تِکیٛازِ ییٚمۍ چھُ اِرادٕ کوٚرمُت بہٕ پَرٕ نٮ۪ماز۔ وۄنۍ دَپٮ۪س، سُہ دَپٮ۪س، بوز، آب دِگرَس تہِ ٲسی نہٕ گرم آب، وۄنۍ کر ژٕ تھوڑا سا ژیٖری پَہَن وضوٗ۔ کیٛاہ کر؟ اصلی کیٛاہ أمِس ٹاس دیٛاناوُن؟ پیشنس۔ گوٚو مثبت پہلوَس منٛز کپٲرۍ دیٛاناونَس ٹاس؟ یُس سُہ واقعہ چھُکھ لیوٚکھمُت، تَس أکِس تٔمِس بُزرگہٕ سُنٛد، ییٚمۍ ہسا راتَس یُس تہجد اوس ہمیشہِ پَران، یُس مےٚ ووٚنمُت تۄہہِ مےٚ چھو، کیٛاہ سُہ تہجدُک اوس پابنٛد، سُہ اوس صوم و صلاتُک پابنٛد، اَتھ سۭتۍ اوس سُہ تہجد، یعنی سُہ اوس نوٲفِلَن ہُنٛد تہِ اوس سُہ کیٛاہ؟ پابنٛد۔ ییٚلہِ تٔمِس اَکہِ دۄہ تہجد گوٚو مِس، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ ووٚدریو واریاہ دۄہَس۔ یوٗتاہ ووٚدُن، یوٗتاہ ووٚدُن کہِ مطلب سورُے کینٛہہ گوٚو مسلہٕ کلیئر۔ مگر یہِ چھُ غٲبی مسلہٕ۔ راتہٕ ییٚلہِ تٔمۍ دروازٕ وروازٕ بنٛد، کُنڈی وُنڈی بنٛد کٔر، صُبحٲے باسیٛو تٔمِس، مےٚ چھُ کران کُس تام ہُشار بُزرگ، کُس تام نفر۔ أمۍ دوٚپ، ہے اللہ، یا اللہ، دروازٕ بنٛد، کُنڈی، یہِ کُس ژاو یور؟ ہُشار کرنہٕ سۭتۍ ووٚن، ہے، ژٕ وَن گۄڈٕنٮ۪تھ، ژٕ پَتہٕ پَنُن تعارُف۔ دوٚپنَس، سُہ سیوٚد کرناوِ نہٕ تعارُف کِہیٖنۍ، وۄنۍ چھُکھ ژٕ وَنان، بہٕ چھُس سُے، چوٗنٛکہِ ژےٚ پھٕٹرووُتھ تَتھ شوٹھَس کمر راتھ دۄہَس۔ یُس ژٕ تہجدٕے اوسُکھ پَران، مےٚ دوٚپ، بہتر چھِ۔ مےٚ دوٚپ، کیٛاہ؟ مگر یُس ژٕ دۄہَس وَدٕ وَدٕ رٮ۪و رٮ۪و کٔرٕتھ، ژےٚ میوٗلُے تیوٗتاہ، تَمہِ سۭتۍ اوس مےٚ ہر، ژےٚ ٲسٕے ڈگری گژھان ہاے، مےٚ اوس ہورٕ کمر پھٕٹان۔ خبر کتھ آیوا سمجھ؟ یی چھِ ونُن، یُس مےٚ اصلی آیتُک مفہوم یژھُن۔ قرآنن ووٚن، "انما یأمرکم بالسوء والفحشاء"۔ اتھ چھِ کران ترجمہٕ انماہس کلمہ حصر۔ کیٛاہ چھِ کران؟ اتھ چھِ کران عموماً ترجمہٕ جزئی نیست، فارسی ترجمہٕ۔ اس کے سوا کچھ نہیں۔ کیا؟ نہ، تُہۍ نہٕ وَنٲنی چھِو۔ اس کے سوا؟ کس کے سوا؟ کہ جس چیز کا یہ حکم دے گا، وہ سب سوء ہوگا، وہ فحشا ہوگا۔ گوٚو، ژےٚ آیے ذہنس منٛز، أمۍ ہے مےٚ پازِٹِوِٹی ؤنۍ، أمۍ ہے ووٚن مےٚ رٕژر۔ مگر قرآن چھُ وَنان، شیطان اچھائی کا حکم کر ہی نہیں سکتا ہے۔ رشتس منٛز چھِ گٔمٕژ درٛاڑ، رشتہٕ دٲری منٛز چھِ درٛاڑ۔ تِمن چھِ سے رشتہٕ دارن چھِ کارِ خٲر۔ رشتہٕ دارن کیٛاہ چھِ؟ کارِ خٲر۔ آ، ییٚمِس خیال، پنُن چھُس یِوان خیال، دیٖنُک جذبہٕ، دوٚپُن، ہے، مےٚ باسان، مےٚ پزِ تِمن سۭتۍ صلاح کرُن۔ مےٚ پزِ صلاح کرُن۔ مگر وۄنۍ چھُس کاک وَنان، ہیوٗ، پَنٕنۍ اَنا پھٕٹراوکھا؟ وۄنۍ چھُنہ تِمَن قۄدرٔتی چھِنہ تِمَن کارِ خٲر، 10 دۄہہِ، 20 دۄہہِ، 15 دۄہہِ۔ ییٚلہِ تِم اِنَے، ژےٚ چھی موقعہٕ۔ ییٚلہِ تِم اِنَے، ژےٚ چھی۔ گوٚو کہِ یہِ کَریا صلاح، نہ کَریا، یہِ چھُنہٕ مےٚ وَنُن۔ وَنُن چھُ یہِ کہِ گوٚو أمۍ یُس نیکی ہٕنٛز اَتَتھ اِرادٕ کَرِ، کوتاہ رُت کَرِ، صلحَس منٛز کَرِ أمۍ پہل۔ صلحَس منٛز کیٛاہ کَرِ؟ یاد گژھِ تھاوُن، صلحَس منٛز پہل کَرَن وول چھُ سٮ۪ٹھاہ مقبوٗل آسان، سٮ۪ٹھاہ مقبوٗل آسان۔ کَتھ منٛز؟ صلحَس منٛز پہل کَرَن وول کیٛاہ چھُ آسان؟ سٮ۪ٹھاہ مقبوٗل تہٕ خۄداے تعالیٰ سٕنٛدۍ ممنوٗن آسان، بندے خاص بنان۔ کیوں؟ یہِ چھُ پنُن یہِ انا، پنُن یہِ کِبر پھٕٹراوان ذاتِ ذوالجلال حضرت اللہ جل مجدہس خٲطرٕ۔ تعلقاتن منٛز ٲس درٛاڑ آمٕژ، أمۍ سٕنٛدِ ذٔریعہٕ اوسا کتھِ گوٚمُت ہیوٚر بۄن، یا ییٚمۍ سٕنٛدِ ذٔریعہٕ، تِہنٛدِ ذٔریعہٕ اوسا گوٚمُت۔ مگر ییٚمۍ کٔر یورے پہل، ہیٚمۍ کیٛاہ ووٚننس، کاکن کیٛاہ ووٚننس؟ دوٚپنس، تِمن چھِ 10 15 دۄہہِ کارِ خیر، ییٚلہِ اورٕ اِنَے دعوت کرنہِ، تَمہِ وِزِ چھُے ژےٚ موقعہٕ۔ توٚروا فِکرِ؟ انما یأمرکم بالسوء والفحشاء۔ شیطان برائیوں کے سوا کسی چیز کا حکم دے ہی نہیں سکتا ہے۔ اَمیُک مطلب گوٚو، تٔمۍ سٕنٛدِس اَتھ پازِٹِوَس منٛز چھُ آسان نیگیٹِوٕے نیگیٹِو۔ یہِ مُمکِنٕے۔ طٲلبِ علم دی سُہ قرآن کِس درسگاہَس منٛز اَژنہٕ۔ سُہ چھُ ژانان تٔمِس کُنہِ دۄہ، جمعہ دۄہ چھِ تٔمِس چھُٹی۔ سُہ چھُ تٔمِس جمعہ دۄہ ژانان درسگاہَس منٛز۔ بَٹوارِ دۄہ اوس نہٕ یہِ ژامُتُے۔ آتھوارِ دۄہ تہِ ژاوٕے نہٕ کینٛہہ۔ برٛٮ۪سوارِ دۄہ تہِ اوس نہٕ یہِ کُنے۔ جمعہ دۄہ ژونُن فِتنہٕ کرنہٕ خٲطرٕ، کٲنٛسہِ ہٕنٛز رٮ۪ہل پھٕٹراونہٕ خٲطرٕ۔ مدرسن اوس تھوٚومُت اجازت، دارالاقامس منٛز ہسا چھُ بِہُن، کلاس روٗمن منٛز چھُنہٕ گژھُن۔ ہیٚمۍ کیٛاہ سمجھو؟ دوٚپنس، "ہو نہ، اَژ ژٕ۔" گوٚو، کُنہِ وِزِ اوس یہِ ضٲبطہٕ، اَتھ منٛز اوس اَمہِ وِزِ اہمن انتظامیہٕچ ٲس اَتھ منٛز خٲر۔ اتھ منٛز ٲس خٲر خٲہی أمِس طٲلبِ علمہٕ سٕنٛز، یہِ چھُ سمجھُن، یہِ چھُ اِشارٕ اکھ آسان۔ گوٚو، أمۍ نیوٗ یہِ طٲلبِ علم جمعہ دۄہ۔ وٕچھ، ناجٲیز چھَنہٕ درسگاہَس منٛز جمعہ دۄہ بِہُن۔ درسگاہ سے مراد ہے اصطلاحی درسگاہ۔ اصطلاحی درسگاہ یعنی جہاں قرآن پاک جو سبق پڑھا جاتا ہے۔ مےٚ چھُ وَنُن، ہُتہِ اوس انتظامیہن تھوٚومُت منع کٔرِتھ۔ کۭتٮ۪ن کۭتٮ۪ن اموٗرن پھٕٹراونایس۔ محتم صٲبٕنۍ تہِ مخالفت، وۄستاد سٕنٛز تہِ مخالفت، ہاں، شیٖشہٕ تہِ پھٕٹراونایس، رٮ۪ہل تہِ، سٲری چیٖز کرنایس۔ مگر اصوٗل کیٛاہ ووٚننَس؟ ژٕ نہ اوسُکھ نہٕ برٛٮ۪سوارِ دۄہ تہِ، اس لیے کر جمعہ دۄہ سبق یاد۔ انما یأمرکم بالسوء والفحشاء۔ بیٚیہِ کیٛاہ؟ بیٚیہِ چھُس پتہٕ یہِ الزام لاگناوناوان۔ یہِ چھُ قرآن ونان یِمنٕے کُفرس کُن۔ پتہٕ کیٛاہ چھُکھ کرناوان؟ شیطان چھُ پتہٕ تِم الزام عٲیِد کرناوان وحدہ لا شریک خدایہِ سٕنٛدِس ذاتس، تٔمۍ سٕنٛدٮ۪ن صفاتن پٮ۪ٹھ تِم حملہٕ تہٕ تِم تہمتہٕ لگناوناوان، یِمو نِش رب ذوالجلال ٹوٹلی سبحان اللہ چھِ، یعنی پاک تہٕ منزہ چھِ، بری چھِ۔ آزٕچ آیہ کریمہ یُس امہِ پتٕچ چھِ، اتھ منٛز چھِ اکھ عٲب اوس یِمن کُفرس منٛز پلن والٮ۪ن افرادن یہِ۔ بیٛاکھ عٲب چھُکھ وۄنۍ یہِ، یُس ہیوٗ عٲب یہِ چھُ ونان قرآن پاک یتھ آیتہِ منٛز۔ کیٛاہ؟ یِمن ییٚلہِ ٲسۍ کران منع، ہو، یہِ ما کٔرِو کِہیٖنۍ، کتھ سمجھی چھِ، یہِ ما کٔرِو کِہیٖنۍ۔ یِم ٲسۍ دپان، تِم شوٹھ کرن نہ تہِ، یِم اَسہِ بابہٕ ٲسۍ کران، یہِ اوس بابہٕ جنتی تہِ کران، یہِ اوس ٹوٹھ جنتی تہِ کران، ٹھیٖک؟ یہِ ٲس جنتی نانۍ کران۔ یہِ، ٹھیٖک، ییٚمہِ آیہِ کیٛاہ آسان یِم جواب دِوان؟ قرآن پاک چھِ سُے نقل کران۔ دَپان، مگر یہِ ہسا ٲس یِمن دھوکہٕ پانس خٲطرٕ تہِ۔ کیٛازِ یہِ یِہُنٛد منع کرُن اورٕ یہِ اعتراض، اَمہِ آیُک یہِ آرگیو کرُن، یہِ کتھ ٲس دراصل رُکاوٹ؟ یہِ ٲس رُکاوٹ، یہِ اوس یِمن رُکاوٹ بنان کتھ منٛز؟ یتھ منٛز یُس نٲزِل اوس کوٚرمُت حضرت اللہ جل، یعنی خدایہِ سٕنٛدِس نٲزِل کردہ دیٖنس رُکاوٹ بنان اوس یِہُنٛد یہِ وَنُن، أسۍ چھِ پننٮ۪ن آبا و اجدادن ہٕنٛز تقلید کران۔ کیٛاہ کران؟ تقلید۔ یہِ تھٲیزیو یاد۔ اتھ ووٚن قرآن پاکن تِمن، نہ، تُہۍ کٔرِوا تِمن آبا و اجدادن ہٕنٛز تقلید؟ لا یعقلون شیئا ولا یہتدون۔ نہ اوس عقلہِ ہُنٛد سُہ ہیوٗ سینیریو تِمن نِش موجود، نہ ٲسۍ تِم ہدایتس پٮ۪ٹھ پابند۔ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، اَمیُک بیسِک یہِ چھُ محل تہٕ محمل یُس چھُ، یہِ چھُ کُفر۔ کیٛاہ چھُ؟ کُفر، شرک، شرکِ اصطلاحی۔ مگر مضموٗن آو ذہنس منٛز۔ اَمہِ سۭتۍ ہیٚکہِ بیٛاکھ اکھ سوال یہِ کٔرِتھ، دَپہِ، تَمہِ مطلب گوٚو، تیٚلہِ چھَنہٕ اَسہِ تقلیٖد کَرٕنۍ کینٛہہ۔ کَتھ چھِ، کَتھ نیرِ کِتاب، قرآن پاکَس منٛزٕے چھِ۔ اور کران چھِ۔ بعض افراد چھِ پنٕنۍ خٲہِش، پنٕنۍ سُہ کیٛاہ وَنان، بڑاس کڑنہٕ خٲطرٕ، ائمہ مجتہدینن پٮ۪ٹھ وار کرنہٕ خٲطرٕ یِژھے آیہِ کریمہ کیٛاہ کران پیش۔ حالانکہ تِمن چھُنہٕ قرآن پاک چہِ باقی آیتہٕ اَتھے یِوان کینٛہہ۔ کتھ چھِنہٕ سۄ، ییٚلہِ قرآن پاکٕچ آیت وٕچھو، یہِ چھِنہٕ اَکے پہلوٕ وٕچھِنۍ۔ ییٚلہِ اَسہِ وٕچھ کہِ ابراہیم علیہ، سوری، حضرت یوسف علیہ السلام وَنہِ، "انی ترکت ملت قوم لا یؤمنون۔" ییٚلہِ یہِ آیہِ کریمہ روٗزٕے ژےٚ یاد یارا، سورہ یوسفس منٛز چھِ یہِ آیہِ کریمہ۔ ٹھیٖک؟ یوسف علیہ السلامن ووٚن، "انی ترکت"، مےٚ کٔر ترک، "ملت قوم لا یؤمنون"، بہٕ تَمہِ قومٕچ، تَمہِ ملتٕچ کیٛاہ اتباع کٔر مےٚ، کیٛاہ ترک ترٛٲو مےٚ، لا یؤمنون، یِم نہٕ ایمان ٲسۍ اَنان۔ گوٚو تَمے شرطٕے لگوو گۄڈٕنٮ۪تھ تَتھ کیٛاہ، جو ایمان نہیں لائے۔ ژٕ چھُکھ کران اوٗنٹس پٮ۪ٹھ کتھ، اوٗنٹس پٮ۪ٹھ چھُکھ ژٕ ریٚیہِ کران قیاس۔ ہے، قیاس کرنہٕ خٲطرٕ چھِنہ گۄڈٕنٮ۪تھ سمجھُن یِم چیٖز ژےٚ۔ بہٕ کتھ سمجھزیو۔ مےٚ کٔر یہِ آیہِ کریمس منٛز چھِ، ترجمہٕ کرو اتھ، اتھ منٛز چھُ یہِ مضموٗن کہِ ییٚلہِ ہسا یِمن کُفارن، ییٚلہِ ہسا یِمن روزن والٮ۪ن مُشرِکن، یِمن ٲسۍ دپان، "ہو یارو، یہِ ما کٔرِو کینٛہہ، اتبعوا ما انزل اللہ۔" تُہۍ کٔرِو تَمِچ اتباع، یہِ کینٛژھا رۄبِ ذوالجلالن کوٚر نٲزِل، یہِ خۄداے تعالیٰ ہن کیٛاہ کوٚر؟ نٲزِل۔ تِم کیٛاہ ٲسۍ تورٕ وَنان؟ قالوا بل نتبع ما ألفينا عليه آباءنا۔ أسۍ کرو، ہاں، أسۍ کروا استفہام انکاری، ہاں، أسۍ کروا تِہنٛز تقلید، کرو نہٕ تِہنٛز تقلید أسۍ کِہیٖنۍ، یتھ پٮ۪ٹھ سٲنۍ باب داد اجداد ٲسۍ کہِ ما ألفينا عليه آباءنا۔ یعنی أسۍ کرو، اَسہِ ہسا شوٗبی نہٕ تَمِچ تقلید کرٕنۍ انزل اللہٕچ، بلکہِ سانہِ خٲطرٕ ہسا چھِ وتھ کُس، یُس بابن، جدن، اجدادن ہٕنٛز وتھ ٲس۔ تتھ ووٚن جواب قرآن پاکن، لا يعقلون شيئا ولا يهتدون۔ تیٚلہِ ہا گٔژھۍ تِمن آسٕنۍ یِم یِم صفات گٔژھِکھ آسٕنۍ، ادٕ یی ہے تِہنٛز کرنہٕ کیٛاہ؟ تقلید۔ کیٛاہ یی ہے کرنہٕ؟ گوٚو، اتہِ گوٚو نا پانے ثٲبت، یُس یہِ بِچور آز کِس دورس منٛز ییٚمہِ سۭتۍ کرِ ائمہ مجتہدیٖنن پٮ۪ٹھ اعتراض تہٕ مقلدیٖنن پٮ۪ٹھ اعتراض، دَپٮ۪کھ، یارو، یتھ منٛز ہسا چھِ کہِ تقلید چھنہٕ جٲیزٕے کینٛہہ۔ حالانکہ قرآن چھُ اورے ونان، اولو کان آباؤہم لا یعقلون شیئا ولا یہتدون۔ گو شرط نہیں پائی جاتی تھی، اگر یہ شرائط پائی جاتی تو ان کی اتباع کرنا جائز تھا۔ خبر تۄہہِ آو نہٕ سمجھ؟ یُس شرط ووٚن اورے، ان میں شرط نہیں پائی جاتی تھی۔ کون سی شرط؟ نہ وہ عقل رکھتے تھے اور نہ ہدایت پر تھے۔ آبا و اجداد نہیں عقل رکھتے تھے، نہ، اگر وہ ہدایت پر ہوتے، اگر وہ عقل والے ہوتے تو ان کی اتباع کرنے سے ان کو منع نہیں کیا جاتا۔ جس طرح یوسف علیہ السلام نے کہا، واتبعت ملة آبائی ابراہیم و اسحاق۔ معلوم ہوا، جہاں اس نے پہلے کہا تھا، مےٚ کٔر ترک تِمن لُکن ہٕنٛز وتھ، صحیح پلیٹ فارم ترٛوو مےٚ، یتھ پٮ۪ٹھ اکھ ملت ٲس، مگر تِمن ہُنٛد صفت ٲس لا یؤمنون، تِم ٲسۍ نہٕ ایمان وٲلۍ۔ مگر تٔتی سُے یوسف صٲب علیہ الصلوۃ والسلام چھُ ونان، تِمے چھِ فرماوان، نہ سا، مےٚ ہسا کٔر اتباع، بہٕ ہسا چھُس تتھ وتہِ پتہٕ پتہٕ، بہٕ ہسا چھُس تِمن ہٕنٛز وتھ رٔٹِتھ۔ کٕمن ہٕنٛز؟ آبائی ابراہیم و اسحاق۔ ادٕ ییٚلہِ تٔمۍ گوٚو ثٲبت دیُتُن کٔرِتھ کہ شرط نہ پائے جانے کی بنا پر اللہ تعالیٰ نے ان کو منع کیا تھا۔ ہاں، شرط نہ پائے جانے کی بنا پر اللہ تعالیٰ نے ان کو منع کیا۔ شرط نہ پایا جائے، یُتھُے نہ پائی جائے، تیٚلہِ گژھِ حکم بدل۔ قرآن پاکن ووٚن، لا تقربوا الصلاة۔ ہاے، نماز نزدیٖک مہٕ گٔژھِو۔ مگر شرط، وانتم سکاریٰ۔ اگر یہِ شرط چھی نہٕ کینٛہہ، تیٚلہِ چھِ، اگر یہِ شرط لبنہٕ چھِ یِوان، سوری، اگر شرط لبنہٕ چھِ یِوان، تیٚلہِ چھِ لا تقربوا الصلاة۔ اگر یہِ شرطٕے چھَنہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ چھِ؟ تیٚلہِ چھَنہٕ لا تقربوا الصلاتُک تعلقٕے اَتھ منٛز کِہیٖنۍ۔ خبر کتھ گٔے واضح؟ بس یی چھُ اَمہِ آیتہِ ہُنٛد مفہوٗم، اَمہِ آیتہِ ہُنٛد مفہوٗم چھُ یی۔ اور امام قرطبی علیہ الرحمہ چھُکھ اَمی سۭتۍ تقلیدُک ثبوت تہِ دیُتمُت۔ یی سمجھومُت، فرمومُت چھُکھ کہ یہِ ہسا چھِ اہل علمن خٲطرٕ پانے جواب کہ اگر ہسا عقلہِ تہٕ علمہٕ کِس پیرایس پٮ۪ٹھ، عقل مینز اجتہاد، عقلہِ سۭتۍ چھِ اجتہاد پتہٕ گژھان، اور ہدایتُک تعلق چھُ غیر اجتہادی معاملاتن منٛز۔ کٕمن سۭتۍ؟ غیر۔ یہِ گژھِ یاد تھاوُن، مجتہد چھَنہٕ کران ہنٛگہٕ منٛگہٕ اجتہاد کینٛہہ۔ مجتہد چھِ کران تِمنٕے مسٲیلن منٛز اجتہاد، یِمن منٛز نہٕ ظٲہری مسلہٕ حکم آسہِ کینٛہہ۔ تَتھ خٲطرٕ چھُ سُہ پنٕنۍ عقل تیٚلہِ کران، عقل تہِ کران استعمال، عقل کران استعمال ہُتھ اصوٗلس پیش نظر۔ لیکن یہتدون سۭتۍ چھُ مُراد یِم مسلہٕ مستنبط چھِ شرعی دلٲیلو سۭتۍ، قرآن و حدیث سۭتۍ، یِتھ پٲٹھۍ وَنو۔ آوا سمجھ؟ دلائل قطعیو سۭتۍ۔ وَإِذَا قِيلَ لَهُمُ اتَّبِعُوا مَا أَنزَلَ اللَّهُ قَالُوا بَلْ نَتَّبِعُ مَا أَلْفَيْنَا عَلَيْهِ آبَاءَنَا أَوَلَوْ كَانَ آبَاؤُهُمْ لَا يَعْقِلُونَ شَيْئًا وَلَا يَهْتَدُونَ۔ اور جب کوئی ان مشرک لوگوں سے کہہ، مےٚ ووٚن تۄہہِ، اَمیُک مفہوٗم کیٛاہ چھُ اصل، اَمیُک محمل کٕم چھِ؟ مشرک، مشرک۔ اَمِچ اصل چھِ مشرک۔ لیکن عموٗمی ہیٚکہِ اَتھ پٮ۪ٹھ کانٛہہ اعتراض کٔرِتھ۔ اور یِتھ پٲٹھۍ اعتراض کٔرمٕتۍ چھِ، تَتھ ووٚن مےٚ زٕ جواب کہ شرط نہ پائے جانے کی بنا پر ان کو روکا گیا، لا یعقلون ولا یہتدون۔ گوٚو، ییٚلہِ أسۍ وَنو باب جنتی اوس یہِ کران، کیٛاہ اوس کران؟ سُہ اوس دِوان پننِس کُلِس تہِ عُشُر۔ کیٛاہ اوس دِوان؟ ہے، یہِ چھِ قابلِ اتباع کٲم۔ یہِ چھِ قابلِ اتباع کٲم۔ مگر خدا نخواستہ، خدا بچٲیِن، خدا بچٲیِن، خدا بچٲیِن، باب جنتین اوس پننٮ۪ن پیٚترن ہٕنٛز زٔمیٖن کھرٛٹۍ کھٮ۪مٕژ، وٕنیُک تام ٲسٕن کھٮ۪تھٕے تھٲومٕژ۔ مگر مےٚ توٚر فِکرِ کہِ ییٚمۍ اکھ بالِش تہِ آسہِ کھٮ۪مٕژ، قیامتس منٛز ترٛاونس 10 تِتھی، 100 تِتھی توگ نٲلۍ۔ گوٚو، ٹھیٖک چھُ، بابن اوس یہِ کوٚرمُت، بٹ مےٚ پزِ باب تہِ آزاد کرناوُن۔ خبر اتھ آیا کتھ سمجھ؟ گوٚو ییٚتٮ۪تھ معنی قرآن پاکُک یہِ وسیع مفہوم یُس اسہِ اتھ منٛز یی سمجھ، یُس ہسا پازِٹِو آسہِ، یُس رٕژر آسہِ۔ باب اوس صدقہٕ دِنُک عٲدی، تو اس پوتے کو، اس نواسے کو چاہیے، اس بیٹے کو چاہیے، أمِس بابٕے پٔزۍ پٲٹھۍ تھایہِ سُہ یہِ آن جٲری۔ بابٕے تن شیہلایہِ، بابٕے قبر شیہلہِ۔ کتھ آیا سمجھ؟ لیکن خدا نخواستہ، خدا نخواستہ، بابن ٲس کٔرمٕژ ہمساین سۭتۍ لڑٲے، مرنہٕ برونٛٹھ ٲس تٔمِس ؤری گٔمٕژ لڑٲے، أتھۍ منٛز گوٚو سُہ بٮ۪مار بِچور، ٹھیٖک؟ وۄنۍ ٲس نہٕ مےٚ تہِ کٔرمٕژ تِمن ہمساین سۭتۍ کتھ۔ بابس ٲس تِمن سۭتۍ مُژُکری، مےٚ پزِ نہٕ وۄنۍ مُژُکری تھاوٕنۍ۔ وۄنۍ ما گوٚو کینٛہہ چیٖز تِم آسان، یی سمجھُن امہِ سۭتۍ۔ لا يعقلون شيئا ولا يهتدون۔ امہِ سۭتۍ نیرن تمام تِم مسٲیل یِم سانہِ نجی زندگی سۭتۍ تہِ چھِ تعلق تھاوان۔ گوٚو کہِ ییٚتٮ۪تھ مےٚ ووٚن، امیُک کم چھِ اصل شانِ نزولس منٛز کم چھِ مقصد تہٕ مدعا امہِ سۭتۍ؟ مشرکین، خاص مشرکین اور اصطلاحی مشرک ووٚن مےٚ۔ ییٚلہِ تِمن ہسا اوس یِوان وننہٕ کہِ اللہ تعالیٰ سٕنٛدٮ۪ن حُکمن منٛز، یِم خداے تعالیٰ ہن احکامات چھِ نٲزِل کٔرمٕتۍ، تُہۍ کٔرِو تِمنٕے پٮ۪ٹھ پتہٕ پتہٕ پٔکِو تُہۍ۔ اتباع سۭتۍ مُراد کیٛاہ چھِ ییٚتٮ۪تھ؟ پتہٕ پتہٕ پکُن، فالو کرُن۔ تِم کیٛاہ ٲسۍ تورٕ ونان؟ نہیں۔ کیٛاہ ٲسۍ ونان؟ نہیں، بلکہ ہم تو اسی طریقے پر چلیں گے۔ قالوا، کہتے تھے وہ، بل، بلکہ کیٛاہ؟ نتبع، پکو أسۍ۔ جمعُک صیغہٕ چھُ یہِ۔ ما، تتھ چیٖزس پٮ۪ٹھ، الفینا علیہ آباءنا، یتھ پٮ۪ٹھ کاربند ٲسۍ، یتھ وتہِ پٮ۪ٹھ پکان ٲسۍ سٲنۍ آبا و اجداد۔ سٲنۍ آبا و، آبہٕ سۭتۍ ؤنِتھ چھُ مُراد سٲری۔ چونکہ یُس میراثُک تعلق چھُ آسان، یُس نسل، سوری، نسل یُس ثٲبت گژھنُک تعلق چھُ آسان، سُہ چھُ آسان مٲلۍ سٕنٛدِ ذٔریعہٕ۔ کٔمۍ سٕنٛدِ ذٔریعہٕ؟ مٲلۍ سٕنٛدِ۔ اس لیے وَنان اب، اب کوٚرمُت چھُ استعمال لفظ۔ اجدادن منٛز یِن سٲری پتہٕ، آبا و اجدادن منٛز یِن جملہ تِم تمام، چاہے ننیہال آسہِ، چاہے دادیہال آسہِ۔ چلیے۔ جس پر ہم نے اپنے باپ دادا کو پایا ہے، جس پر ہم نے اپنے باپ دادا کو پایا ہے۔ اولو کان آباؤہم لا یعقلون شیئا ولا یہتدون۔ باپ دادا سۭتۍ چھُ نسلُک تعلق تہِ، چھُس نہ حظ؟ نہ، اَمیُک مطلب گوٚو، اگر أمۍ اوسمُت چھُ پنُن مُرشِد بنوومُت تیُتھ یُس بے دیٖن چھُ، لا یعقلون ولا یہتدون، مُرشِد چھُس أمۍ بنوومُت اور أمِس لٔج پتہ، نا، مُرشِد گژھِ آسُن صاحبِ شریعت۔ ہاں، مُرشِد کیٛاہ گژھِ آسُن؟ صاحبِ شریعت۔ مُرشِد گژھِ آسُن دیٖن زانن وول۔ مُرشِد گژھِ آسُن حلال حرامٕچ پہچان سمجھن وول۔ مُرشِد گژھِ آسُن خدا تہٕ رسوٗلِ خدا صلی اللہ علیہ وسلم سٕنٛدِ ذٲتی تہٕ اصوٗلی علمس پٮ۪ٹھ وٲقف۔ بہٕ بناوُن سُہ پنُن کیٛاہ؟ مُرشِد۔ أمِس پزِ یِم چیٖز نِش اعتبار ایوایڈ کرُن۔ أمِس پزِ نہٕ أنٛدی تقلیٖد کرٕنۍ۔ اولو کان آباؤہم لا یعقلون شیئا ولا یہتدون۔ کیا اگرچہ ان کے باپ دادا دین کی نہ کچھ سمجھ رکھتے ہوں اور نہ کسی آسمانی کتاب کی ہدایت رکھتے ہوں۔ توے کوٚر مےٚ عرض، ہدایت سۭتۍ مطلب گٔے یِم مسلہٕ مستنبط چھِ، یِمن غیر مجتہد مسلہٕ چھِ ونان۔ کیٛاہ؟ غیر اجتہادی، سوری، غیر اجتہادی مسائل، یعنی یِمن منٛز اجتہاد چھُ کرُن کِہیٖنۍ۔ یِمن منٛز اجتہاد چھُ کرُن کِہیٖنۍ۔ یِم دو اور دو چار کی طرح واضح چھِ۔ تِم گٔے یہتدون، ہدایتہٕ سۭتۍ کٔرِکھ تِم مسائل۔ اور یعقلون معنی یِمن منٛز عقلہِ ہٕنٛز۔ گوٚو یس وۄنۍ عقل سے، یُس عقل سے پیدل آسہِ، سُہ کیٛاہ اجتہادٕے کرِ بِچور؟ سُہ وَنہِ نا پَتہٕ اُلٹہٕ مسلہٕ، سُہ چھُ وَنان عوامَس، قرآن پاکَس منٛز ہسا چھِ زیادٕ انبیاہن کھۄتہٕ ناو شیطان سُنٛد۔ تہٕ انبیاء، ژےٚ کیٛاہ کَرُن اَتھ مسلَس؟ گۄڈٕنِچی کَتھ چھِ، اَمہِ سۭتۍ کیٛاہ چھِ عوامُک مسلہٕ؟ عوامَس کیٛاہ چھِ اَتھ کَرُن؟ کِنہٕ اَتھ سۭتۍ چھِ کانٛہہ مسلہٕ؟ عوامَس وَن ژٕ یہِ، تُہۍ پٔرِو قرآن پاک۔ عوام چھَنہٕ وُنہِ قرآن پاک چو 30 سپارو نِش وٲقف۔ ژٕ چھُکھ تِمَن تفسیٖرُک نُکتہٕ سُہ یَژھان وَنُن، سُہ تہِ چھَکھ وَنان فرٛاس، سُہ تہِ چھَکھ وَنان ٹَر۔ گوٚو، اس کا مطلب ہے، یہِ چھُ ذہنَس منٛز تھاوُن۔ لہذا عوام، یہِ گژھِ نا ہر کٲنٛسہِ گژھِ ذہنَس منٛز آسُن، ہر کس و ناکس سٕنٛدۍ تقریٖر چھَنہٕ آسان بوزنہِ بِہُن کینٛہہ۔ شیٚہ لَتہٕ حظ پھیٖر۔ ہاں، دٔلیٖل کیٛاہ چھِ دِوان؟ ییٖژاہ بَجہِ کِتاب تٔمِس برٛونٛہہ کَنہِ۔ اَتہِ چھَس ہے، کِتابَے چھَس۔ لایبریری منٛز زَن بیٚیہِ ڈایریکٹ کانٛہہ بَنایہِ ویٖڈیو، تَمیُک مطلب کیٛاہ گوٚو؟ ہورٕ آسہِ نہٕ دو دوٗنے چار پَتہٕے تہِ کیٛاہ گوٚو؟ ہورٕ آسہِ نہٕ وضوٗک تہٕ غسلُک مسلے پَتہ کینٛہہ۔ نہ، یہِ چھُ سَمجھُن۔ آز چھُ اُمت بِفلاں، آز چھُ اُمت بِفلاں۔ مثال کے طور پر، تُہۍ سمجھزیو، مثال کے طور پر، بہٕ ہسا چھُس اکھ عام انسان، اکھ گۄناہ گار انسان۔ بہٕ وَنو تۄہہِ، اَسہِ ہسا ٲس گرِ پریشٲنی، اَسہِ ٲس گرِ پریشٲنی۔ تہٕ یہِ پریشٲنی ٲس نہٕ گژھان سالو۔ بہٕ ہسا ووٚتھُس اَکہِ دۄہ تہجدس، یُتھُے مےٚ تہجد چہِ ژور رکٲژ، ٲٹھ رکٲژ پٔرِتھ، مےٚ ہسا کوٚر دُعا، مےٚ ہسا کوٚر دُعا۔ اَمی دۄہ ہسا گوٚو مسلہٕ حل۔ کوئی مسیحا ہو کے آ گیا؟ یہِ چھُنہٕ مُمکِن، نہ، یہِ چھُنہٕ مُمکِن، یہِ چھُنہٕ مُمکِن۔ کیوں؟ اللہ تعالیٰ ما چھُ پنٛنِس بندس، گۄناہ گار بندس تہِ منٛدچھاوان؟ منٛدچھاوان ما چھِ؟ یہ ہم دیر کرتے ہیں، اللہ تعالیٰ دیر نہیں کرتا ہے۔ ایمان شرط ہے، ییٚلہِ پتہٕ تٔمِس اخلاص سان اَتھ وَتھِ خۄدا صٲب۔ مگر بہٕ زن کرٕ اَتھ یہِ کوٹ کُنہِ تِژھ جایہِ، دَپَس، یہِ چھِ کرامت میٛٲنۍ۔ کیٛاہ؟ کرامت میٛٲنۍ۔ ایمان وٲلِس نِش چھےٚ کرامت مُمکِن تہِ؟ چھِ ایمان وٲلِس کرامت مُمکِن۔ مگر ییٚلہِ تُہۍ ؤنِو اورٕ مےٚ، تُہۍ ؤنِو مےٚ اورٕ، مےٚ وۄنۍ پَنٕنۍ کوٚرمو تۄہہِ مےٚ تسلیٖم، کرنٲومو تُہۍ تسلیٖم، مگر تُہۍ وَنان چھِو مےٚ، کِتابَن منٛز حظ چھِ لیکھِتھ امام ابو حنیفہ، کیٛاہ؟ امام ابو حنیفہ۔ نعمان ابن ثابت، امام اعظم رحمۃ اللہ علیہ ہسا اوس خداے تعالیٰ ہن اکھ کرامت کٔرمٕژ عطا۔ اور کرامت چھِ حق، کرامتُک تعلق چھُ خدایَس سۭتۍ۔ کَتھ سۭتۍ؟ خدایَس۔ یہِ چھُ یاد تھاوُن، خدایَس سۭتۍ۔ یعنی سُہ چھُنہٕ اِنسان کسب کران کینٛہہ، سُہ چھُ اِنسانَس خدا صٲب تَتھ معیارَس، مدارَس پٮ۪ٹھ واتناوان، پَتہٕ چھُس دِوان۔ ٹھیٖک؟ اولیاء عظامن ہٕنٛز کرامتہٕ چھِ حق۔ تیٚلہِ ژٕ چھُکھ دَپان امام ابو حنیفہ رحمۃ اللہ علیہ ییٚلہِ ژٕ اِنکار کَرَکھ، تیٚلے چھُے ژےٚ العیاذ باللہ، العیاذ باللہ، بابا داؤد خاکی رحمۃ اللہ علیہ، دٔپِو رحمۃ اللہ علیہ رحمتاً واسعہ۔ تٔمِس اوس پیٖر۔ تٔمِس اوس پیٖر۔ کُس اوس پیٖر؟ حضرت سلطان العارفین علیہ رحمہ۔ تٔمۍ چھِ تِہنٛز کینٛہہ لیٚچھمٕژ کرامات۔ کیٛاہ چھِ لیٚچھمٕژ؟ کرامات۔ پوٚز چھا کِنہٕ اَپُز؟ پوٚز چھِ۔ کیٛاہ چھِ؟ گژھِ یاد تھاوُن۔ کیٛاہ چھِ؟ پوٚز۔ ویسے تہِ سُہ کِتاب چھَنہٕ بیٚیہِ کٲنٛسہِ لیٚچھمٕژ کینٛہہ، یہِ چھِ تِمو پانَے لیٚچھمٕژ۔ کیٛاہ چھِ لیٚچھمٕژ؟ پانَے۔ کٔمۍ؟ یعنی شٲگِردَن، مُریٖدَن چھِ پانَے لیٚچھمٕژ کِتاب، ورد المریدین۔ کیٛاہ تۄہہِ آوا سمجھ کَتھ؟ اور وہ عالم جید تھا، سُہ اوس نہٕ عام عٲلِم کینٛہہ، سُہ اوس چیف جسٹس تَمہِ وِزِ، قاضی القضات تھے وہ۔ بہرحال، ضمنی، مےٚ کیٛاہ ووٚن تۄہہِ؟ پَنٕنۍ یہِ کرامت، اَتھ سمجھاونومو تۄہہِ مےٚ کرامت، یہِ کرنٲومو تۄہہِ مےٚ ایٚکسیپٹ، یہِ گوٚو قبوٗل۔ مےٚ نِش گٔے کرامت ثٲبِت، ژےٚ نِش گٔے کرامت ثٲبِت، لیکن کانٛژھا ووٚتھ دوٚپُن، ہے، امام ابو حنیفہ رحمۃ اللہ علیہ اوس خداے تعالیٰ ہن یہِ ہِش بصارت دِژمٕژ کہ ییٚلہِ ہسا وضو ٲسۍ کران، وضو پتہٕ وضو سے دھلے ہوئے، وضو کے ذریعے سے، اس پانی کے ذریعے سے دھلے ہوئے گناہ وہ نظر آتے تھے۔ ژٕ کیٛاہ چھُکھ دَپان؟ ہے، یہِ بے عقل کیٛاہ وَنان؟ یہِ چھِنہٕ ژےٚ بیٚہوان۔ چون چھِ کرامت، چٲنۍ چھِ کرامت۔ امام ابو حنیفہ رحمۃ اللہ علیہ سٕنٛز چھَنہٕ کرامت۔ سُہ چھُ خیر القرون، یعنی دورِ خاصس واریاہ نزدیٖک۔ ژٕ چھُکھ واریاہ دوٗر تہِ گوٚمُت، جہالت سے ابتر۔ ٹھیٖک، چون گوٚو پوٚز، ہُمۍ سُنٛد کیٛاہ گوٚو؟ بہرحال، مےٚ اوس عرض کران اتھ منٛز کہ لہذا ییٚلہِ انسان ہر کس و ناکس سٕنٛدۍ چھَنہٕ تقریر تہٕ واز آسان بوزٕنۍ، بعض اوقات چھِ چھیٚنۍ چھیٚنۍ تُلان کانٛہہ، مَزٕ یِوان۔ نہ، نہ، مَزٕ چھَنہٕ مُراد کینٛہہ۔ یُس اِنسان سٕنٛدِس عقیٖدس واتنایہِ زد، یُس تٔمۍ سٕنٛدٮ۪ن تِمن ایموشنن، یِم قرآن و حدیث سۭتۍ تٔمِس آسن ایٖمانس پٮ۪ٹھ واتناوان، ٹھیٖک، تِمن واتنایہِ زد۔ ہر کس و ناکس سٕنٛدۍ چھِنہٕ آسان وۄنۍ تقریٖر بوزُن، اَمہِ سۭتۍ نہ چھُ بقولِ کیسے کانٛہہ دیٖندار بنٲنی تہٕ نہ چھُ بنیومُتُے بظٲہِر۔ یہِ چھُنہٕ کانٛہہ فرض وٲجِب چیٖز کینٛہہ۔ وَمَثَلُ الَّذِينَ كَفَرُوا، وٕچھ قرآن پاک وَنان یِمن ہٕنٛز مثال کیٛاہ چھِ، یِمن ہٕنٛز مثال کیٛاہ چھِ۔ یِمن ہٕنٛز مثال ہسا چھِ جانورن ہٕنٛدۍ پٲٹھۍ۔ کِمن ہٕنٛدۍ پٲٹھۍ؟ جانورن ہٕنٛدۍ پٲٹھۍ۔ تِمن پتہٕ پتہٕ چھِ پکان، تِمن ہٕنٛدۍ پتہٕ پتہٕ چھِ پکان۔ صرف ایک شخص وہ ایسے جانور کے پیچھے چلا رہا ہے جو بجز بلانے اور پکارنے کی کوئی بات نہیں سنتا۔ چاروٲیَن ہٕنٛز مثال، ییٚمِس چاروٲیِس صرف آوازِ سۭتی یا ہنٛکانہٕ سۭتی چھِ لگان پتہ، یہِ چھِ زِندٕ، یِتھ پٲٹھۍ سمجھو تُہۍ۔ بس، باقی چھَنہٕ یِہٕنٛز مثالہ وِثالہ کِہیٖنۍ۔ قرآن پاک وَنان، وَمَثَلُ الَّذِينَ كَفَرُوا، یِمن کفرستانس منٛز روزن والٮ۪ن ہٕنٛز مثال، كَمَثَلِ الَّذِي يَنْعِقُ، یِمن ہٕنٛز مثال ہسا چھِ اس جانور کی، كَمَثَلِ الَّذِي، تِتھ پٲٹھۍ، يَنْعِقُ، تٔمِس انسان سٕنٛدۍ پٲٹھۍ، بِمَا لَا يَسْمَعُ، تس جانور سٕنٛدۍ پٲٹھۍ، ٹھیٖک، کہ ایک شخص ہے وہ ایسے جانور کے پیچھے چلا رہا ہے۔ یِمن کٲفرن ہٕنٛز، مُشرِکن ہٕنٛز علامت ہسا چھِ، مثال ہسا چھِ تِتھے پٲٹھۍ فہمس منٛز تٔمِس انسان سٕنٛز ہِش، یُس ہسا جانورس پتہٕ پتہٕ آسہِ۔ کیٛاہ آسہِ پکان؟ جانورن پتہٕ پتہٕ۔ اور سُہ جانور کیٛاہ؟ لَا يَسْمَعُ إِلَّا دُعَاءً وَنِدَاءً، جو بجز بلانے اور پکارنے کے کوئی بات نہیں سنتا۔ یعنی نہ آسہِ اوٚش سمجھان تہٕ نہ آسہِ دوٚر سمجھان، صرف آسہِ سُہ، کٲشِر پٲٹھۍ وَنان، ہنکانس پٮ۪ٹھ آسہِ سُہ، آوازِ پٮ۪ٹھ آسہِ سُہ روٗدمُت کیٛاہ؟ ماتحت تہٕ محتاج۔ ٹھیٖک؟ صُمٌّ بُكْمٌ عُمْيٌ فَهُمْ لَا يَعْقِلُونَ۔ اسی طرح یہ کفار بہرے ہیں، گونگے ہیں، اندھے ہیں، سو سمجھتے کچھ نہیں۔ غرض، یُس انسان تمہِ آیہِ کرِ اتباع، سُہ ہِش تقلید کرِ، یُس تقلید نہ عقلہِ ہٕنٛدِس پیرایس آسہِ، نہ ہدایتہٕ کِس پیرایس آسہِ، اور جواب آسہِ تٔمۍ سُنٛد آبا و اجدادن ہٕنٛز تقلید چھُس کران، تٔمۍ سٕنٛز مثال ووٚنُکھ تٔسی جانور کہِ ہنکان وٲلِس سٕنٛدۍ پٲٹھۍ، یُس بوزان اوٚش تہٕ دٕر آسہِ نہٕ کِہیٖنۍ، کچھ سمجھتا نہ ہو، اور تٔمۍ سٕنٛز پتہٕ ؤنِتھ کلیئرلی، سُہ ہسا چھُ گونگا بھی، وہ بہرے بھی ہے، وہ اندھے بھی۔ اَمیُک مطلب گوٚو، عقل آسٕنۍ چھَنہٕ کٲفی، ظٲہری آسُن چھَنہٕ، علمٕے یوت چھَنہٕ کٲفی کینٛہہ۔ تَمہِ علمہٕ پتہٕ گژھِ واتُن انسان حقانیتس پٮ۪ٹھ، حقیٖقتس پٮ۪ٹھ۔ ورنہ چھِ بعض اوقات أمِس یہِ محض یہِ علم، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، یہِ کرنایہِ أمِس سوال خدایہِ سٕنٛز خداوندی پٮ۪ٹھ۔ کتھ آیہِ وۄنۍ سمجھ؟ ذہنس منٛز تھاوُن۔ مثلاً، اکھ صٲحِب چھِ، سُہ چھِ دپان، تٔمۍ سُنٛد نظریہ چھُ کہِ اگر ہسا علم، یہِ چھُ تٔمِس علم، سُہ چھُ دپان، اگر نہ سا قادیانی اسہِ ونن کٲفِر، اسہِ چھَنہٕ تِمن حق ونُن کٲفِر۔ یہِ کیٛاہ گوٚو؟ تِم چھِ مُرتد، منحوس۔ یہِ آسہِ چوٗنٛکہِ یار باش، کُنہِ طریٖقہٕ آسہِ تٔمِس سۭتۍ الیک سلیک، کُنہِ طریٖقہٕ آسہِ تِمن سۭتۍ رِشتہٕ دٲری، کُنہِ طریٖقہٕ آسہِ تِہُنٛد حق نمک گژھان، مُمکِن چھُ۔ مطلب، یہِ چھُ حد، یہِ چھُ کُفرٕچ کتھ۔ اگر صحابہٕ صٲبن کانٛہہ کرِ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، پننِس علمہٕ کِس پیرایس پٮ۪ٹھ، نعوذ باللہ، نعوذ باللہ، کٲفِر ثٲبت، کیٛاہ کرِ؟ کٲفِر۔ ہم اس کی تکفیر نہیں کر سکتے ہیں۔ خبر تۄہہِ آوا کتھ سمجھ؟ اکھ صٲحِب چھِ، دٔپِو تُہۍ خبر کُس چھُ، یہِ چھُ سُے، یُس اوترٕ اوس ژوٗرِ بیوٗٹھمُت۔ یہِ چھِ انجینئر علی مرزا۔ أمِس چھُ لُکھ، نہ، نہ، لُکھ چھِ أمِس فالو کران۔ کیٛازِ؟ یہِ انجینئر، انجینئر۔ لُکن چھِ آز امپریشن، آز چھِ لُکھ امپریشنس گٔمٕتۍ۔ کیٛازِ؟ یہِ گوٚو، اکھ اوس اکہِ دۄہ ونان، دپان اوس، ہے، مےٚ چھِنہٕ یِمن مولوین سۭتۍ بنان۔ تس ییٚلہِ ووٚنُکھ، کیٛازِ؟ دوٚپُن، یِم چھِنہٕ ماڈریٹ کینٛہہ۔ نہیں، مذاق چھُنہٕ یہِ، جوک، یہ قرآن پاک کے سامنے میں کہتا ہوں۔ یِم چھِنہٕ ماڈریٹ۔ وۄنۍ دوٚپ تٔمِس، یہِ ماڈرنایزیشن کَتھ چھُکھ ژٕ وَنان؟ ماڈرنایزیشن چھا یہِ، آز چھِ نٮ۪ماز وَنٕنۍ، قبلہٕ کٔرۍزیو یوکُن؟ ماڈرنایزیشن میٖنٕز نیا پن۔ زمانس سۭتۍ سۭتۍ پکُن، زمانس سۭتۍ سۭتۍ پکُن معنی چھِ، تَمہِ دۄہ ٲسۍ یِم لاگان قمیٖض یزار، آز پزٮ۪کھ نہٕ قمیٖض یزار تیٚلہِ لاگُن۔ نہ، یہِ گٔے نا ماڈرنایزیشن، تیٚلہِ ؤنِو یی، تھٲیِو حُکُم تیٚلہِ مےٚ خٲطرٕ دی۔ گوٚو، اس کا مطلب یہ ہے کہ أمِس چھِ، حالانکہ تٔمۍ چھُ پوٚرمُت واریاہ، یُس سُہ صٲحِب چھُ، ربِ کعبہ کی قسم، وہ بہت پڑھا لکھا ہے، اس کا مطلب ہے ان پڑھ ہے۔ چھا پۄختہٕ ان پڑھ کِنہٕ نہ؟ کیوں؟ یہِ دَپان دیٖنَس منٛز تہِ گوٚژھ یہِ ریولیوشن آسٕنۍ۔ انقلابِ زمانس سۭتۍ گوٚژھ یہِ آسُن انقلابِ افراد تہِ۔ یُس بہٕ اَمے چیٖزٕچ کَتھ عرض کرٕ کہِ ییٚلہِ اِنسان پتہٕ اوٚش تہٕ دوٚر کیٛازِ سمجھن کہِ عقل تہِ چھَس، پانَس چھُ فہم وول تہِ وَنان، کِتاب چھَس پنڈالن، اَمبارن، ٹھیٖک؟ مگر مسلہٕ چھُ یہِ کہِ مسلہٕ چھُ تَمہِ آیہِ عوامس منٛز ترٛاوان، ییٚمہِ سۭتۍ اُمتس انتشار چھُ یِوان، افتراق چھُ یِوان۔ مگر اُمت چھِ ہورٕ دیوان گٔمٕژ۔ کیٛاہ دیوان گٔمٕژ؟ یہِ چھِ اِمپریشن نِوان، اِمپریس گژھان۔ کیٛاہ گژھان؟ اِمپریس۔ پتہٕ چھِ اِتھے یِوان ڈپریشن۔ یہ دین سے پھر خالی رہتے، اللہ کی قسم، ان کا دین ہی چلے جاتا ہے ان سے، چھٹی کرتا ہے۔ کیوں؟ اس لیے کہ أمۍ وُچھ تٔمۍ سُنٛد سٹیٹس، أمِس چھِنہٕ لیکھِتھ صرف کیٛاہ مولوی فلاں کینٛہہ، أمِس لیکھِتھ ڈاکٹر، PhD scholar. بس، أمِس گوٚو آسُن مولوی، یہِ آسہِ انگلش تہِ بولان۔ تَلہٕ سا، نہ، نہ، یہِ چھُنہٕ مذاق نہیں کر رہا ہوں میں۔ مےٚ ؤنِو تُہۍ، لندن اور انگلینڈ میں کون آج تک آپ کو یہ سنا ہے؟ کیا آپ نے سنا ہے کسی باپ نے وہاں اپنے بیٹے کو اردو سکھایا؟ ترٛٲیِو، اردو چھُ مُمکِن، اوبویسلی چھِ پاسِبِلٹی، یہِ چھِ دفتری لینگویج تہِ۔ کسی باپ نے وہاں کسی اپنے بچے کو کشمیری سکھایا؟ گوٚو، کٲشرِس آو نہٕ وُنہِ پنٕنۍ تہذیٖب تہِ پرزناونہٕ۔ یہِ چھِ توتہِ یِم ان پڑھ موج تٔمِس وَنان، "بیٹا، بیٹا، وہاں ڈاگی ہے۔" کیٛازِ؟ یہِ کیٛاہ چھِ؟ یہِ چھِ اِمپریس۔ کیٛاہ چھِ؟ اِمپریس۔ نہیں، مذاق چھُنہٕ یہِ۔ یہِ چھُ اَسہِ گوٚمُت، یِہوٚے گوٚو اَسہِ۔ أسۍ ٲسۍ خداے تعالیٰ ہن بنٲومٕتۍ شاہیٖن صفت۔ کیٛاہ ٲسۍ بنٲومٕتۍ؟ اَسہِ رٔٹ زاگ۔ کیٛاہ روٚٹ؟ زاگ حض سُے۔ زاگ۔ سمجھ آوا؟ تو بالفاظ دیگر، کاو سٕنٛز یہِ صفت، گانٹہِ ہٕنٛز یہِ صفت رٹنہٕ سۭتۍ بنیٛاے أسۍ بیٚکہِ سٕنٛدۍ خامہٕ خواہٕکۍ پٔتۍ کِنۍ مقلد، تقلید کرن وٲلۍ، خامہٕ خواہ فالوور۔ تہٕ اُمتس کیٛاہ گوٚو؟ یہِ گوٚو انجینئر، یہِ گوٚو انجینئر۔ أمۍ چھُ BTech کوٚرمُت، أمۍ چھُ MTech کوٚرمُت۔ سلام تٔمۍ سٕنٛز انجینئری توٗرۍ، یُس تہِ انجینئر آسہِ۔ لیکن قرآن پٔرِن سُہ، گۄڈٕنٮ۪تھ پٔرِن قرآن پاک، تٔمِس گژھِ آسٕنۍ پتہ، اتھ منٛز ہسا چھِ آسان لحنِ جلی تہِ، لحنِ خفی تہِ۔ تہِ چھُس نہٕ پتہٕے۔ اتھ PhD چھُنہٕ کوٚرمُت، تَمہِ سۭتۍ کیٛاہ گوٚو؟ اس کو ناظرہ کے درسگاہ میں آنا پڑے گا، اس کو ناظرہ کلاس میں بیٹھنا پڑے گا۔ قرآن پاک لحنِ جلیو نِش خٲلی آسُن اور تِتھ پٲٹھۍ پرُن چھُ کیٛاہ؟ فرض۔ کیٛاہ چھِ؟ گوٚو، یہِ مُسلمان چھُ PhD کٔرِتھ تہِ أکِس بٔڑِس فرضس وُنہِ مُنکِر اور وُنہِ چھَس نہٕ پتہٕے تَمِچ تہِ کینٛہہ۔ وۄنۍ چھا کمپلیٖٹ کِنہٕ اِنکمپلیٖٹ؟ ٹوٹلی اِنکمپلیٖٹ۔ مگر بیشترن چھَنہٕ وُنہِ تہِ قرآن پاک سیوٚد، پزٮ۪کھ پرُن۔ يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم واشكروا لله إن كنتم إياه تعبدون۔ ییٚلہِ اِنسانس کانٛہہ موٗمٮ۪نٛٹ فالو کرنہٕ سۭتۍ کیٛاہ گژھِ تٔمِس؟ تٔمِس پٮ۪ٹھ پٮ۪ن وۄتھنٕکۍ بیٚہنٕکۍ تہِ اثرات، زندگی گُزارنٕکۍ تہِ اثرات، یعنی یُس بہٕ آیتہِ ہُنٛد ٹچ وَنان، یَتھ کِتھ پٲٹھۍ یَتھ سۭتۍ تعلق۔ ییٚلہِ عقلہِ پٮ۪ٹھ پردٕ پیوٚو، پتہٕ ٲسۍ یِم کران واریاہ تِم چیٖز، اورٕ اوسُم ذہنس منٛز، ألفينا عليه آباءنا، یِم ٲسۍ تِمن چیٖزن حلال بعض اوقات زانان، یِم کیٛاہ ٲسۍ؟ حرام۔ اور بعض اوقات ٲسۍ تِمن چیٖزن حرام زانان، یِم کیٛاہ ٲسۍ؟ حلال۔ قرآن پاکن کٔر بیٚیہِ وضاحت اَمہِ چیٖزٕچ۔ دوٚپنکھ، اَمہِ سۭتۍ ہٮ۪کن اہلِ ایٖمانن اثرات یِتھ، یِم ٲسۍ نزدیٖک بسن وٲلۍ۔ الیک سلیک اوس، یِتھ پٲٹھۍ آز ہیٚکہِ ٲسِتھ، ہمساے ہیٚکہِ ٲسِتھ تِمو منٛز تہِ، جوٚمہِ روزن وٲلِس، لُدھیانہِ روزن وٲلِس، پنجاب روزن وٲلِس مُسلمانس عالمہٕ کِس کُنہِ تہِ سینٹرس منٛز، کٔشیٖرِ منٛز روزن وٲلِس، أمِس ہیٚکہِ ٲسِتھ ہمساے کُنہِ آیُک تہِ۔ تٔمۍ سٕنٛدۍ مذہبی مسٲیِل آسن تٔمِس پنٕنۍ، تِم تٔمِس توٗرۍ مُبارک۔ لیکن ییٚلہِ ایٖمان وول دَپہِ مےٚ، ایٖمان کیٛاہ چھُ مےٚ وَنان؟ قرآن پاکن ووٚن ییٚتٮ۪تھ ایٖمان والٮ۪ن خاص کٔرِتھ، یا ایھا الذین آمنوا، اے ایٖمان والیو۔ کیٛاہ؟ اے ایٖمان والیو، کلوا من طیبات، حلال، پاک منٛز کھیٚیِو۔ کیٛاہ کھیٚیِو؟ پاک چیٖز، پاک چیٖزو منٛز کھیٚیِو سا۔ یِم خداے تعالیٰ ہن عطا چھِنو کٔرمٕتۍ، ما رزقناکم، یِم خداے تعالیٰ ہن تۄہہِ عطا کٔرنو، طیب تہٕ صاف تہٕ پاک چیٖز، تِمو منٛز کھیٚیِو، ما رزقناکم۔ بیٚیہِ کیٛاہ؟ واشکروا للہ۔ کھٮ۪نَس چٮ۪نَس منٛز چھِ لٲزِم کیٛاہ آسان؟ شُکُر۔ دعوتس گٔے۔ کیٛاہ؟ دعوتس گٔے۔ پٔرِو حظ حمد۔ اَتہِ کُس پَرِ حمد؟ اَتہِ پَرُن أکِس حمد۔ ہُمن چھَنہٕ لٲزِم۔ واشکروا للہ۔ نہ، چھُنہ پَرُن رِواج، رِواج بَنیٛاو۔ پٔرِو حظ حمد۔ اگر نہٕ حمد پوٚرُن کینٛہہ، اگلی مرتبہ اس کی دعوت نہیں۔ اور حمد پَرُن، یہِ چھُ أکِس پَرُن۔ پانہٕ پرنُک چھُنہٕ مِزاجی کٲنٛسہِ بنیومُت کینٛہہ۔ واشکروا للہ، اور یہِ خداے تعالیٰ ہن یِم نعمتہٕ دِژنو، یہِ رِزق دیُتنو، اَتھ پٮ۪ٹھ کٔرِو خداے تعالیٰ سُنٛد کیٛاہ؟ شُکُر، شُکُر کٔرِو ادا۔ ان کنتم ایاہ تعبدون، اگر تم خاص ان کے ساتھ غلامی کا تعلق رکھتے ہو۔ یہِ چھُ ایٖمان والٮ۪ن وَنان۔ گوٚو، تُہُنٛد ایٖمان چھُ پاک تہٕ صاف تہٕ ہموار تیٚلہِ۔ تہنٛدِ عبادتُک تہٕ عبدیتُک تعلق چھُ تیٚلہِ خداے وحدہ لا شریک سٕے سۭتۍ ایٖمان نہٕ، ییٚلہِ تُہۍ زندگی منٛز کھٮ۪نَس چٮ۪نَس منٛز تِم چیٖزٕے حلال زٲنِو، یِم حلال کٔرۍ حضرت اللہ جل، اور ییٚلہِ وۄنۍ کھیٚیِو، تَتھ منٛز کٔرِو شُکُر ضروٗری۔ ان کنتم ایاہ تعبدون، گوٚو پنُن پان عٲبِدِ کٲمِل ثٲبِت کرنہٕ خٲطرٕ چھُو تۄہہِ ضروٗری اَکہِ دۄہ کھاو مگر حلال، طیب، یہِ خداے تعالیٰ ہن دیُتنو، واشکروا للہ، بیٚیہِ کٔرِو اَتھ پٮ۪ٹھ کیٛاہ؟ خداے تعالیٰ سُنٛد شُکُر۔ خداے تعالیٰ سُنٛد کھیوٚو کِہیٖنۍ چھُنہٕ، تۄہہِ نہ سا کھیٚیِو نہٕ ناٹہٕ کباب کِہیٖنۍ، کھایا جو کچھ کھایا، اس پر اللہ کا شکر کرو، اس پر اللہ کا۔ آز یُس اُمتس چھِ اکھ دود یہِ، یعنی یُس مالس منٛز بے برکتی چھِ، یُس گرن منٛز بے برکتی چھِ، صحتس منٛز بے برکتی چھِ، کھاتا تو بہت ہے، لیکن کبھی شکر کا ایک لفظ بھی نہیں لاتا ہے۔ زنہِ گٔیے زنہِ، مرد تہِ چھَنہٕ پران۔ بُجوارِ آسہٕ پران، بٔڑوارِ ٲسۍ پران، جوان چھِ سمجھان، یہِ چھِ سٲنۍ، یہِ چھِ اہانت۔ خدا کی قسم، الحمدللہ کہنا گوارا نہیں ہوتا ہے۔ ژےٚ کیٛاہ پتہ چھی، یہِ میوٚنٛڈ کۭتیو کۭتیو لمحاتو گُزریو اور واتنوونَے خداے تعالیٰ ہن میادس تام۔ مُمکِن چھِ چانہِ سوسایٹی منٛز ٲسی نہٕ یہِ تہِ بنیومُت کٲنٛسہِ کِہیٖنۍ۔ لہذا حلال بھی کھاؤ، طیباتو منٛز کھٮ۪نُک حُکُم حلال۔ یہِ حلال سے مُراد چھِ، آگے یُس آیت یی، سُہ کرِ اَتھ تشریح واضح، اَمہِ حلال سۭتۍ کیٛاہ چھُ مُراد۔ یعنی کٕم کٕمن چیٖزن ہٕنٛز چھِ اتٮ۪ن حلت سۭتۍ کُس ہیوٗ چھُ مُراد حلت؟ طیب چھُ بیٚیہِ لفظ کوٚرمُت استعمال، طیب، أسۍ ییٚتہِ پاک، پاکیزہ یُس آسہِ۔ بیٚیہِ واشکروا للہ، بیٚیہِ کٔرِو خداے تعالیٰ سُنٛد شُکُر۔ اَمہِ سۭتۍ کیٛاہ گژھِ ثٲبِت؟ ان کنتم ایاہ تعبدون، اگر تُہۍ پٔزۍ پٲٹھۍ تٔمِس بٲری تعالیٰ سٕنٛدۍ کیٛاہ چھُو؟ عبد، بندے، بندے، بندے۔ اگر تُہۍ پٔزۍ پٲٹھۍ تٕہٕنٛز غُلٲمی ہُنٛد تعلُق اگر تۄہہِ پٔزۍ پٲٹھۍ چھُو ثٲبِت کَرُن کَس سۭتۍ؟ خداے تعالیٰ سۭتۍ، تَمہِ خٲطرٕ چھُو تۄہہِ أکیٛاہ یِم شرٲیِط۔ تہٕ خلاصہ کلام درٛاو، محض تقلید نِش چھِنہٕ اَمہِ نِش، یُس أسۍ تقلید چھِ کران، ائمہ مجتہدیٖنن یُس تقلید چھُ پوٗرٕ عالمس منٛز گژھان، اور برصغیرس منٛز چھُ عموٗمی الحمدللہ احناف حنفین ہٕنٛز، یعنی امام اعظم ابو حنیفہ رحمۃ اللہ علیہ ہٕنٛز اتباع تہٕ تقلید گژھان، ٹھیٖک؟ تَمہِ سۭتۍ چھِنہٕ تَتھ منع کِہیٖنۍ، تِکیٛازِ لا یعقلون شیئا ولا یہتدون۔ تَمہِ سۭتۍ توٚر بیٚیہِ یہِ تہِ فِکرِ، ہر کس و ناقص عٲلِم پَنُن بَناوُن کیٛاہ ماڈل، یہ قرآن پاک کے اس اثر و رمز سے کیا ہے؟ خلاف ہے، سے خلاف ہے۔ کیوں؟ یُس شرعی دلٲیلو نِش، دلٲیل وَنٕنۍ چھِ کٲفی۔ ہاں، مسٲیل تُلِن۔ اکھ چھُ مسلہٕ چھیڑان، دپان، شِستر چھا خداین بنوومُت کِنہٕ پٲدٕ کوٚرمُت؟ نہ۔ توے، وۄنۍ چھا سُہ میٹل کِنہٕ یہِ چھُ نان میٹل؟ یہِ چھا مین میڈ کِنہٕ یہِ چھِ نیچرل؟ تَتھ چھِ وَنان نیچرَلٕے یوت، تَتھ چھِ وَنان نیچرَل میڈ کینٛہہ۔ تَتھ چھِ وَنان نیچرَلٕے یوت۔ کیٛاہ وَنان؟ نیچرَلٕے یوت۔ بوٗزوا؟ بہرحال، تہٕ مطلب، اُمت تِمَن انتشارَن، تِمَن مغالطَن منٛز ترٛاوٕنۍ، مطلب، بیٚیہِ علمُک سُہ رسوٗخ چھُ اِنسانَس، یُس پَنُن پود برٛونٛہہ کَنہِ آسہِ، تِمَن سُہ جُنٛجلاہٹَس منٛز ترٛاوناوان کینٛہہ، تِمَن سُہ انتشارو نِش کٔڑِتھ کَتھ منٛز؟ اتحادَس کُن، رٕژرَس کُن آوان۔ ییٚلہِ أمۍ سٕنٛدِ سبقہٕ سۭتۍ تِم راتَس وُہ وٕچھان شِستٕر پود گوٚمُت کِنہٕ وٕچھِ بَنہِ نٲزِل گوٚمُت، سونٛچَن تِم کِلی ما وَسَن وۄنۍ بۄن؟ ہاں؟ بس، یہِ چھُ مسلہٕ۔ واشکروا للہ ان کنتم ایاہ تعبدون۔